کپڑے پھاڑ کے۔ بے ایمان مولوی، چپ ہو جا، بے ایمان۔ قانون پر کالا، قانون پر کالا۔ کپڑے پھاڑ کے۔ میرا کام ہے ساجاب، تاجاب یا رحیم کاک، اس کی BPL چندی دیکھنی۔ السلام علیکم۔ خیر مقدم تُہُنٛد بیٚیہِ اَکہِ پھِرِ سٲنِس شوَس منٛز، یَتھ زَن ناو چھُ فتیُک فوتُے گانٛدٕ۔ آز کرو أسۍ کتھ DDC الیکشنٕچ، ڈسٹرکٹ ڈیولپمنٹ کینسل۔ ہاے افسوس، ڈسٹرکٹ ڈیولپمنٹ کونسل۔ مےٚ اوس تاونس وٕنۍ سوٕے نوٚوُے یہِ ویڈیو وٕچھمُت نہ، مےٚ روٗد تَوے یہِ یاد۔ معٲفی گژھِ دِنۍ۔ DDC کی فل فارم کیا ہے؟ District development council. یہِ مےٚ لوٗکھ وٕنکیٚنَس سمجھان چھِ، تیوٗت اَن پَڑھ چھُس نہٕ بہٕ۔ بیٚیہِ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، تیٚلہِ کٔرۍزیو سٲنۍ چینل سبسکرایب، یَتھ زَن ناو چھُ اصلی ڈرامہ باز، اور سۭتۍ سۭتۍ دبٲیزیو بیل آیکنس پریس، تاکہِ تۄہہِ یِیہِ سانٮ۪ن ویڈیوَن ہٕنٛز نوٹیفکیشن ساروی کھۄتہٕ برونٛٹھ۔ چلو تیٚلہِ کرو أسۍ شروٗع۔ ساروی کھۄتہٕ برونٛٹھ وٕچھو أسۍ کٔمِس میڈمہِ ہُنٛد۔ میں BJP کا ووٹ مانگنے نہیں جاتی ہوں۔ میں ان کو بولتی ہوں، آپ مجھے ووٹ دو، میرے چہرے کو ووٹ دے دو، میرے چہرے کو ووٹ دے دو۔ تیرے چہرے میں وہ جادو ہے۔ دَپان، تُہۍ دِیِو میٲنِس بٕتھِس ووٹ۔ چلو، أسۍ دِمو أہٕنٛدِس بٕتھِس ووٹ، مگر اَتہِ گژھِ نا بُتھ تہِ آسُن۔ أمۍ چھِ POP، وال پٹی کٔرۍ کٔرۍ فان کوٚرمُت بٕتھِس۔ پگاہ زن زیوٗن أمۍ، أمۍ زن چھوٚل بُتھ، أسۍ کتہِ ژھانٛڈون یہِ؟ یِمے گٔے سیٲسی لیڈر۔ تُہۍ وٕچھِو، برونٛٹھ کنہِ چھِ یہِ وۄکُل پھِران، نالمہٕ پھِران برونٛٹھ کنہِ، دپان، مےٚ نہ سا ووٚنُے نہٕ آپ میرے چہرے کو ووٹ دو۔ تُہۍ وٕچھِو أمۍ سُنٛد پٔتِم ویڈیو، وۄنۍ وٕچھِو یہِ اکھ ویڈیو۔ سُہ ووٚن نہٕ مےٚ میٲنِس بٕتھِس دِیِو ووٹ، مےٚ ووٚن سُہ، مطلب، بہٕ چھَسو تۄہہِ پَنٕنۍ، تُہۍ دِیِو مےٚ ووٹ۔ یَتھ منٛز دَپان، مےٚ نہ سا ووٚنُے۔ ہتے تیٚلہِ کٔمۍ ووٚنُے؟ یہِ کیٛاہ چون بھوٗت اوسا؟ چٲنۍ ہمشکل چھا تیٚلہِ یہِ؟ اَمہِ پتہٕ گوٚو بیٛاکھ نفرا، یہِ چھُ سوپور پٮ۪ٹھ۔ عام چھِ دَپان سٲری سیاست دان، دَپان، أسۍ ہسا دِمو روڈ، أسۍ دِمو کدل، أسۍ بناوو بلڈنگ، مگر یہِ اکھ چھُ تُلنس پٮ۪ٹھ آمُت۔ یہِ اکھ دَپان، أسۍ تُلو روڈ، أسۍ تُلو کدل۔ وۄنۍ چھِ مےٚ روڈ چہِ کامہِ تُلنہِ۔ یِم چھِ مےٚ سٲری کران فون، مےٚ چھِ روڈ چہِ کامہِ تُلنہِ، بیٚیہِ چھِ حظ یِم کدل بدل تُلٕنۍ، بیٚیہِ چھِ حظ گراوُنڈٕچ کٲم۔ اس لیے یہ ہمارے دیش کی ڈوبتی نیا کو بچانے آئے ہیں۔ بجاؤ تالی۔ نو، اَسہِ کَتہِ دِتیکھ وۄنۍ تہٕ ژٕ آوُکھ تُلنہِ؟ وۄنۍ کَتہِ دِتیکھ ژٕ آوُکھ تُلنہِ؟ بیٚیہِ چھُ دَپان یہِ، مےٚ دِیِو گۄڈٕ گاڑِ، یہِ چھُ گۄڈٕ پانسٕے وَدان۔ وۄنۍ وَن تہٕ کۄس گٲڑۍ چھےٚ ضوٚرَتھ، کیٛاہ گٲڑۍ چھےٚ ضوٚرَتھ؟ بیٚیہِ کیٛاہ سا چھُ یہِ سکارپیو بلیرو گٲڑۍ اَکھ ضوٚرَتھ۔ نو، اَکٕے وَن، سکارپیو چھےٚ ضوٚرَتھ کِنہٕ بلیرو چھےٚ؟ آ، سکارپیو یا بلیرو گژھِ مےٚ گٲڑۍ آسٕنۍ ضروٗری۔ یِم رۄپیہِ کُس دِیہِ؟ آ، پونٛسہٕ دِیہِ یا مول؟ بیٚیہِ چھِ دَپان یہِ، مےٚ ہسا چھِ مُلٲزِم لاگٕنۍ، 10-20 لٔڑکہٕ چھِ مُلٲزِم لاگٕنۍ پننی۔ آ، 20 لٔڑکہٕ چھِ تِم لاگٕنۍ نوکری کُنہِ تہِ حالتس منٛز، کیٛازِ تِم چھِ پنٕنۍ مےٚ۔ اچھا۔ پنٕنۍ خاص یار دوس چھِ۔ نو، تۄہہِ پٮ۪ٹھ یِمے توقع چھِ آسان، اگر تُہۍ لٔگِو تہِ، تُہۍ لٔگِو پننی، وۄپر کتہِ لٔگِو؟ گۄڈٕ چھُ پننٮ۪ن تہِ پتہٕ تَمٕے روزان۔ اَمہِ پتہٕ چھُ یہِ اکھ نفرا، یہِ چھُ دَپان، پرٛایم منسٹرن ہیٚچھ ڈیولپمنٹ کٔرِتھ، چیف منسٹرن ہیٚچھ ڈیولپمنٹ کٔرِتھ، باقٕے MLA ہیٚکہِ ڈیولپمنٹ کٔرِتھ، بہٕ کۄس ڈیولپمنٹ کرٕ؟ یہاں کے پرائم منسٹر آپ انڈیا کے نہیں کچھ کر سکے، یہاں کے MLAs کچھ نہیں کر سکے اس بارے میں۔ اب کیا کروں گا میں ڈیولپمنٹ کی بات، میں دھوکا کیوں دوں؟ أسۍ چھِ دَپان، بہٕ نہ سا کرٕ ڈیولپمنٹ کِہیٖنۍ، بہٕ ہسا کرٕ کٲم، بوٗزِو کیٛاہ کرِ کٲم۔ میرا کام ہے ساجاب، تاجاب یا رحیم کاک، اس کی BPL چندی دیکھنی۔ اَمہِ پتہٕ چھِ أسۍ بیٛاکھ محترمہ، یہِ چھِ دَپان، میں بولوں گی نہیں، میں کر کے دکھاؤں گی۔ دَپان، بہٕ وَنہٕ نہٕ کینٛہہ، بہٕ ہسا دِمہٕ کٔرِتھ۔ یہی مقصد ہے، میں لوگوں کی خدمت کر سکوں بس۔ تو کرنا۔ نہیں، میں نے پہلے ہی بولا، میں یہ نہیں بولوں گی میں وہ کروں گی، یہ کروں گی۔ میں نے پہلے ہی آپ کو بولا، میں کر کے دکھاؤں گی، بولوں گی نہیں، کر کے دکھاؤں گی۔ کرو پھر۔ میں بولوں گی نہیں، کر کے دکھاؤں گی۔ میں نے آپ کو ایک ہی بار بولا، میں بولوں گی نہیں، کر کے دکھاؤں گی۔ آپ کیا کر کے دکھاؤ گے؟ ژٕ وَن، ژٕ کیٛاہ دِکھ کٔرِتھ؟ میں نے پہلے ہی بولا نا، میں بولوں گی نہیں، کر کے دکھاؤں گی۔ ژےٚ کوٚرنَس بہٕ پریشان تہٕ پشیمان۔ أمِس چھِ پَیی، اگر أمۍ اُردو پٲٹھۍ کینٛہہ ووٚن، یہِ کیٛاہ دِیہِ کٔرِتھ، أمِس چھِ پَیی، أمِس کَڑن رۄچہِ تَتھ سوشل میٖڈیاہَس پٮ۪ٹھ۔ تۄہہِ چھو پَیی، سوشل میٖڈیاہَس پٮ۪ٹھ چھِ بَستہٕ والان یِمَن اُردو کَتھَن۔ گۄڈٕ چھِ یِمَن سانٮ۪ن کٲشرٮ۪ن تیوٗت اُردو سٹرانٛگ، سارنٕے نہٕ کینٛہہ، یِمنٕے نفرَن۔ یِمَن چھُ تیوٗت اُردو سٹرانٛگ اور یِمو چھِ بَستہٕ والان اُردوَس۔ تُہۍ بوٗزِو یِہُنٛد اُردو۔ ہم ضرور جیت پائیں گے۔ کیوں نہیں؟ مجھے پورا بھروسہ ہے۔ مجھے پورا بھروسہ ہے، مجھے پورا بھروسہ۔ جلدی بول، کل صبح پنویل نکلنا ہے۔ کیا فائدہ ہے ان کو الیکشن لڑنے کا؟ ان کو چٹی ہے الیکشن لڑنے کا۔ انشاءاللہ، انشاءاللہ، جتنا، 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 جتنا۔ یہ پورا بھروسہ ہے کھاگ علاقے کے لوگوں کا ہے۔ یہ مجھے ببر شیر کو بھاری اکثریت سے جتلائے۔ کشمیر کو بی جے پی کو چھٹی کیا ہے، ان کو چنا بیچنا ہے کہاں؟ جموں سے آگے جانا ہے ان کو، ان کو چنا بیچنا ہے۔ ڈالیں گے آپ کو، جن کو یہ، جو یہ ہے نا، جو ییٚلہِ نہٕ تگان چھُو، کٔمۍ ووٚنوٕ مردٕ یزارس منٛز زنٛگ ژھٕنٕنۍ؟ اردو آسہِ دپان، بہٕ کتھ کارس لوٚگُس، سُہ آسہِ بِچور یزار ؤٹِتھ ژلان۔ سُہ گژھِ نہٕ کٔشیٖر ترٛٲوِتھٕے ژلُن۔ جناز کوٚڑوٕ یتھ اردوس، جناز کوٚڑوٕ میٲنۍ پروردگارن، گوٚوٕ کٲشُر تہِ کامٕنۍ۔ بجاؤ تالی۔ گۄڈٕ چھنہٕ کٲشرٮ۪ن پَیی یِم کتھ ترٛاوان ووٹ، کمہِ خٲطرٕ ترٛاوان ووٹ۔ یِم چھِ وُنہِ تہِ ترٛاوان شاید شیخ عبداللہ سٕے ووٹ۔ بوٗزِو۔ الیکشن کمہِ موٗجوٗب چھُ گژھان ووٹ؟ کمہِ موٗجوٗب؟ مےٚ چھا پتہ کمہِ موٗجوٗب؟ ووٹ ڈالنے کو آیا ہے یہاں، ہم کو 370 واپس دے، ہم ووٹ دیتا ہے مودی کا خلاف۔ امہِ پتہٕ گوٚو یہِ اکھ نفر، یہِ چھُ دپان، 370، 8 اگست 1900 کو یہاں سے ہٹائے گا۔ 8 اگست 1900 کو یہاں سے ہٹائے گا۔ اگر تُہۍ یہِ گوٗگلس پٮ۪ٹھ تہِ یہِ ڈیٹ ژھٲنٛڈِو نا، گوٗگلس تہِ لارِ یور۔ سُہ شۄنٛگہِ أڑِس گنٹس، کرِ گوٗگل تھکھ۔ وۄنۍ گوس بہٕ تہِ واریاہ تنگ، مےٚ باسان مےٚ تہِ چھُ گنٹس کھنڈس کرُن وۄنۍ ریسٹ حالس۔ اس لیے اگر تۄہہِ یہِ سون یہِ ویڈیو پسند آو، لایک کٔرزیو، کمنٹ کٔرزیو، شیئر کٔرزیو، پننٮ۪ن یارن دوستن سۭتۍ کٔرزیو شیئر، بیٚیہِ کٔرزیو سٲنۍ چینل سبسکرایب، یتھ زن ناو چھُ اصلی ڈرامہ باز، اور سۭتۍ سۭتۍ دِیٖزیو بیل آیکنس پریس تاکہِ تُہۍ ہیٚکِو سٲنۍ ویڈیو ساروی کھۄتہٕ برونٛہہ وٕچھِتھ۔ انشاءاللہ سمکھو بیٚیہِ کُنہِ نٔیِس ویڈیوس منٛز، توٚتتھ تام السلام علیکم۔ بس اگینسٹ چھِ اَسہِ تصدیٖق گٔمٕژ، أسۍ ہٮ۪کو نہٕ نہ ووٹ ترٛٲوِتھ نہ کینٛہہ، کیٛازِ أسۍ ہٮ۪کو نہٕ کٲنٛسہِ ہٕنٛدِس خوٗنَس سودا کٔرِتھ کینٛہہ۔ تِمو منٛز بے ایٖمانو منٛز چھِنہٕ أسۍ۔